تۄہہِ روہتہِ، اگر ژٕ میون مانکھے، نَے مہ کھےٚ ژٕ سحر، نَے ژےٚ کتھ کیُتھ سحر کھیوٚن؟ ژےٚ پتہٕ دۄہس آسان تموک چٮ۪وان، پتہٕ چھکھ دپان، امہِ سۭتۍ کتہِ چھُ دُہُل کھٮ۪و گژھان؟ ہاے میانہِ خۄداے، اگر میون مانکھ، مہ کھےٚ امہِ دۄہ سحر، یِہوے بتہٕ پھوٚلے بچہِ ہا۔ تو گٔنہِ، بہٕ ووٚتھُس وۄنۍ نِندرِ، مو تُل وۄنۍ ژٕ بیٚیَن ٹٮ۪نشن، مہ کھےٚ سحر، مہ کھےٚ سحر۔ نہ بے روزدر چھَس آسان دۄہس، زن چھَس بہٕ چٲنۍ پٲٹھۍ دُہُل کھٮ۪و آسان۔ نہ بے ووٚتھُس وۄنۍ نِندرِ، مےٚ چھے نِندرِ أچھو گٔنہِ، بہٕ دِمے وٕنہِ ٹوٗر دٲرِتھ کلس، فِکرِ تری ژےٚ۔ اتو خۄدایو، نَے وۄنۍ دِکھا ژٕ ٹوٗر دٲرِتھ، تہٕ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ مےٚ باسان، ژےٚ سۭتۍ چھِ وۄنۍ کَتھ کَرٕنۍ تہِ گۄنہٕے۔ ژےٚ سۭتۍ نَے چھِ بَنان سیوٚد کَتھ تہِ کَرٕنۍ۔ وٕچھ، مےٚ وَنیٛاوُے پنٛنہِ دِلہٕ صاف کَتھ۔ یورٕ چھی وَنان سیوٚد کَتھ، اورٕ چھَکھ دِوان بیٚیہِ زُلبَکھ دٲرِتھ۔ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ سیوٚدُے وَنے مےٚ، چٲنۍ روز نَے چھِ لَگان کُنے، ژٕ چھَکھ دۄہَس آسان تَموکھ چٮ۪وان تٔمِس بُجہِ ہِنٛدۍ پٲٹھۍ۔ آ، تیُتھ زَن نہٕ روٗزُکھ روزدَرٕے تہٕ مۄکلیو ٹٮ۪نشَن۔ وۄنۍ کَتھ چھی سحر کھیوٚن؟ اَکھتُے بَچہِ ہا یِہوٚے بَتہٕ پھوٚل چیوٚن۔ گٔنیا کیٛاہ گوٚوس؟ ژےٚ ما چھُے وۄنۍ غرض میون بَتہٕ تہِ کھیوٚن پانسٕے؟ ژےٚ کوٗتاہ بَتہٕ چھُے یِوان، گٔنیا کیٛاہ گوٚوس؟ اہن اگرے بہٕ روزدر چھَس آسان دۄہس، نو بہٕ چھَس آسان پکہٕ روزدر، ژٕ چھُکھ آسان کُبیر ناس کران، ہُتہِ چھے آسان وٕٹھن پٮ۪ٹھ ؤژھمٕژ، نو ژٕ چھُکھ دپان مے ژٕ چھکھ آسان دُہٕلۍ کھو، کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ ہاو تۄہہِ وۄنۍ رۄہتہِ، اَسہِ چھِ چٲنۍ پَیی۔ نہ ژےٚ وٕنہِ نٮ۪صٕب چھکھ شۄنٛگتھٕے، ژےٚ کتہِ پَے بہٕ کیٛاہ وَنان؟ نیر نیر شیرِ وۄنۍ بَتہٕ اُکنتھ، تھاے وۄنۍ نخرٕ لاگٕنۍ کَرٕنۍ۔ نو گٔنیا نخرٕ چھسا بہٕ کران کِنہٕ ژٕ چھُکھ کران؟ آ بے نیندرِ ؤژھایہ ژھۄپہٕ کٔرِتھ، ژےٚ لوگُتھ مےٚ وَنُن فلاسفری، ژٕ چھکھ آسان دۄہس دُہٕلۍ کھو، ژےٚ کٔمۍ ووٚنُے سحر کھیوٚن؟ آ مےٚ نَے ژےٚ یورٕ وَنیٛاوُے کِہیٖنۍ، ژٕے چھُکھ اورَے دِوان زیٖر زیٖر۔ تہِ دَپان ہے پننہِ زنانہِ سۭتۍ گوٚژھ آسُن گِنٛدُن۔ مےٚ تہِ ہاے گِنٛزایاو ژےٚ سۭتۍ، مےٚ دوٚپ بہٕ تہِ گِنٛدے کَرے جوکِنٛگ رژھا۔ ژےٚ چھِ یورٕ نَکوَٹۍ کھسان آسمانَس پٮ۪ٹھ، ژٕ چھَکھ اورٕ دِوان تِم تِم جواب، مےٚ چھُ پَتہٕ گژھان دِلٕے بِہِتھ۔ تو گٔنیکھ جوکِنٛگ تہِ ہا گٔے پٔزی۔ نو ژٕ چھُکھ کران سۄ جوکِنٛگ یۄس نہٕ کرنی پیٚیہِ۔ آ یہِ چھےٚ جوکِنٛگ، ژٕ چھکھ آسان دۄہس دُہٕلۍ کھو۔ نو ژےٚ وٕچھتھس بہٕ راتھ زرٮ۪ن دُہ ترٛاوان، سُہ اوس کانٛگڑِ منٛز تموک گوٚمُت، سُے اوس کھوٚتمُت آسمانس دُہہِ لمبٲے۔ ژےٚ باسیووُ یہِ چھُ آسان دۄہے دۄہے دُہٕلۍ کھو۔ آ بہٕ کیٛاہ چٲنۍ پٲٹھۍ چھَسا کُبیر ناس کر کھٔٹۍ کھٔٹی پتہٕ ہاو نہٕ کٲنٛسے۔ آ ییٚلہِ آسُن گوٚژھ دُہٕلۍ کھو، تیٚلہِ گوٚژھ نہٕ کالچنٕچ سحرٕے کھیوٚن۔ نو ژٕ چھُکھ مے ونان ژٕ چھکھ آسان دُہٕلۍ کھو۔ نو مےٚ کتھ چھُکھ ونان گٔنہِ؟ تۄہہِ تھاو، تۄہہِ وَنہٕ رۄہتہِ، اَسہِ ہے چھِ پَیی، کَم چھَکھ ژٕ اورٕ روزدَر آسان، تَموک چھَکھ آسان چٮ۪وان، پَتہٕ چھَکھ ٲکھِتھ ژھٕنان کانٛگڑِ منٛز، پَتہٕ چھَکھ دَپان، یہِ اوس أتھۍ منٛز۔ نَے گژھِ ہا تَمہِ وِزِ کانٛگڑِ منٛز تَموک، چھَے ووٚتھمُت۔ أمِس نۄشہِ کُن دیٖزِ ہا نظر، اَکھ چھِ دۄہَس آسان أکسٕے زَنٛگہِ پٮ۪ٹھ کٲم کَران، بیٚیہِ چھِ نٮ۪مازٮ۪س پانٛژھ ٹایم تہِ پَران، بیٚیہِ چھِ آسان روزدَر تہِ۔ ژھٕن تہٕ پانَس تھۄکہٕ، وَے ژےٚ رۄہتہِ کینٛہہ گٲلہٕ گژھُن۔ میون ناوَے منٛدچھووُتھ رۄہتہِ۔ گٔنیَنَے کَرییو ناو روشَن، مگر ژےٚ نَے تھووُتھ کُنہِ لایق سُہ ناو۔ تو گٔنیا کیٛاہ گوٚوس، کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ تو وۄنۍ ناو کر زانٛہہ ژےٚ سۭتۍ کَتھ۔ تو وۄنۍ کر نہٕ زانٛہہ کَتَن ژےٚ سۭتۍ کَتھ۔ نو ژٕ چھُکھ مے لَدان کھَتان، نو بے روزدَر چھَس آسان دۄہَس أنِتھ ژےٚ یہِ نۄش۔ تہٕ ژےٚ ووٚنُے نا مےٚ تِمنٕے دۄہَن، تۄہہِ چھُو أمۍ نۄشہِ کٔرمٕتۍ تٲویٖز۔ ژےٚ ناو چھُے مےٚ کُن دھیانٕے آسان وۄنۍ، تُہۍ چھِو تھاوان وۄنۍ أمۍ سٕے کُن دھیان۔ نو مےٚ چھِ پَیی تۄہہِ چھُو أمۍ تٲویٖز کٔرمٕتۍ۔ تۄہہِ رۄہتہِ، ژےٚ ووتُے پٔتِم رٮ۪تھ تٔمِس تٲویٖز کران۔ چانیو تٲویٖزو سۭتۍ چھُنہٕ گژھان کِہیٖنۍ، وۄنۍ چھکھ دَپان تٔمۍ چھِ تٲویٖز کٔرمٕتۍ۔ نَے کٕم تٲویٖز کٔرِنۍ؟ سۄ نَے بِچٲرۍ گرے چھِ نیران نٮ۪بر۔ ژٕ چھکھ آسان 24 پۄہر پیٖرس نِش، تیٚلہِ تہِ چھُے نہٕ اَندان کِہیٖنۍ۔ بہٕ چھُس دَپان وۄنۍ کٕمن پیٖرن نِش واتکھ ژٕ؟ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ یِم پیٖر ویٖر نَے چھِ اَتہِ چلان رۄہتہِ۔ اَتے گوٚژھ آسُن جِگرٕ، جِگرٕ، بیٚیہِ گوٚژھ آسُن اَتہِ ایٖمان۔ نو گٔنیا، ژےٚ کر وٕچھتھس بہٕ پیٖرن نِش گژھان؟ نو بہٕ نَے زانٛہہ چھَس گٔمژٕے پیٖرن نِش، بہٕ نَے چھَس درٛامژٕے گرِ نٮ۪بر۔ آ مےٚ چھُ یُتُے آسان دۄہس پٮ۪ٹھ سفر تاجہِ ہُنٛد پٮ۪ٹھ، تاجہِ ہُنٛد پٮ۪ٹھ گرٕ۔ نو بہٕ نَے چھَس درٛامژٕے تَمہِ نٮ۪بر، ژےٚ کر وٕچھتھس بہٕ پیٖرن نِش گژھان؟ تۄہہِ رۄہتہِ، آ ژٕ زن گژھکھ تہِ، ژٕ زن کرکھ تہِ تٔمِس تٲویٖز، نَے تٔمِس کتہِ پورٮ۪ن؟ سۄ نٮ۪مازس پانٛژھ وقت چھِ پران، سۄ چھے چٲنۍ پٲٹھۍ بے نماز، بیٚیہِ آسہِ چٮ۪وان کھٔٹۍ کھٔٹۍ تموک، سۄ نَے چھِ چٲنۍ پٲٹھۍ۔ اکھتُے پیٚیہِ مےٚ أمۍ کتھ چٲنۍ یاد، ژےٚ ووٚنُتھ نَے تاجہِ ہُنٛد ناو، نَے تورٕ نَے آیو پتہٕ کانٛہہ جوابٕے۔ ژٕ وَن تہٕ مےٚ، نَے تِمے گٔے شاٹٕے تٔتھۍ سۭتۍ، وۄنۍ دیٖزِ ہا ژٕے تور نظر رۄہتہِ۔ تو گٔنیا، نو وۄنۍ کۄس جلدی چھِ اَسہِ؟ نو تِم تہِ آسن سونٛچان، یہِ چھُ محمد رمضانُک رٮ۪تھ۔ نو وۄنۍ کۄس جلدی چھِ اَسہِ؟ وَلو کینٛہہ نہ پرواے، نو بہٕ چھسے چٲنۍ پٲٹھۍ کران فَقلت کار، تِم گژھنی نہٕ پتہٕ۔ ژےٚ ووٚنُے مےٚ تاجہِ ہِنٛدۍ گژھِ اَسہِ رِشتہٕ، رِشتہٕ چھُ اَسہِ گٔژھِتھ پَکہٕ۔ تۄہہِ رۄہتہِ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ اَتھ تہِ ہاے چھَکھ ژٕ نِوان غلط مطلب۔ نَے سیوٚدُے وَنیٛاوُے، تورٕ چھُنہٕ کانٛہہ جوابٕے یِوان، تورٕ کیٛاہ دٔلیٖل چھُ؟ ژٕ چھَکھ وَنان اَتھ تہِ، ژٕ چھُکھ کَران فَقلت کار۔ نَے مےٚ کُس فَقلت کار کوٚر؟ اگر نہٕ بہٕ تہِ یَتھ گَرَس منٛز آسَے، تُلِتھ چلایَکھ ہے گَرٕ۔ لوٗٹھ ہے آسہِ یورٕ، رۄہتہِ ٲے، رۄہتہِ ٲے۔ تو تھاو تہٕ وۄنۍ گٔنیا۔ تو ژٕ آو شوریُک زیادَے پَہَم، مو کر وۄنۍ زیادٕ شور۔ گامُک کیٛاہ سحر، أسۍ آسو کَتھَے کَران، یورٕ آو آز بانٛگ تہِ، بانٛگ پَرٮ۪م وٕنۍ، أسۍ آسو کَتھَے کَران۔ وَلہٕ وۄنۍ جلدی، وۄنۍ کھٮ۪مو سحر۔ نہ جانا، لٔج سیٚے ؤنٛدِتھ، وٕژکھے لگے ؤنٛدِتھ، وۄتھِ لگے وۄتھِ، ژیر گوٚوُے، 10 بجے۔ نَے بھابھی، بہٕ نَے وۄتھو لگے آز، نیٖرِو کھیٚیِو تُہۍ سحر۔ مےٚ نَے چھُے پانَس صحتٕے ٹھیٖک۔ نیٖرِو، نیٖرِو کھیٚیِو تُہۍ، بہٕ نَے کھٮ۪مہو آز۔ تُہۍ کیٛازِ لٔگی، کیٛازِ، ژٕ کیٛازِ ہٮ۪وان وَدُن سحر ٹایمَس؟ تُہۍ کیٛازِ لٔگی ؤنٛدِتھ؟ تُہۍ لوٚگے میون کرٛہُن مَس۔ تَلَے مےٚ وَن، ژٕ کیٛازِ ہٮ۪وان وَدُن؟ تہٕ کِہیٖنۍ نَے لَگے بھابھی، مےٚ نَے چھُ پانَس آز سیٚزرٕے، بہٕ نَے کھٮ۪مہٕ بَتہٕ وَتہٕ آز کِہیٖنۍ، بہٕ روزٕ آز دُہُلۍ کھَو۔ نیر کھیٚے ژٕ لَگے بَتہٕ۔ تہٕ کیٛازِ لَگے نَے؟ توتہِ وَن مےٚ، ییٚلہِ نہٕ ژٕ مےٚ وَنَکھ، تیٚلہِ کٔمۍ سٕے وَنَکھ ژٕ، ییٚلہِ نہٕ ژٕ پنٛنہِ بھابھی وَنَکھ؟ ژےٚ ما ووٚنُے کٲنٛسہِ کینٛہہ؟ تَلَے ژٕ وَن مےٚ، وۄنۍ ژٕ مےٚ لَگے ؤنٛدِتھ۔ تہٕ کیٛاہ وَنَے لَگے بھابھی، مےٚ نَے پھٕٹرٲومٕژ راتَس أچھٕے۔ تیوٗتَے اوسُم ٹٮ۪نشَن، بہٕ چھسے دَپان کَتہِ پٮ۪ٹھ کَرٕ سٹاٹ تہٕ کَتہِ پٮ۪ٹھ وَنَے۔ بیٚیہِ نَے چھُ ژےٚ وَرٲے مےٚ کانٛہہ چارَے، ژےٚ چھُے مےٚ وَنُن ضروٗری بھابھی۔ بہٕ چھَس دَپان وۄنۍ کَتہِ پٮ۪ٹھ کَرٕ سٹاٹ تہٕ کیٛاہ وَنَے۔ تہٕ لٔج سیٚے ؤنٛدِتھ، ناے ژٕ وَن مےٚ، تہٕ سُہ کُسٕے کھیٚیی سحر، تہٕ مےٚ روزِ چٲنۍ پریشٲنی۔ ناے ژٕ وَن مےٚ گۄڈٕنٮ۪تھ لَگے ؤنٛدِتھ، ژےٚ مَے ووٚنُے کٲنٛسہِ کینٛہہ؟ تَلَے وَن مےٚ۔